الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ محترم المقام، عزت مآب حجت الاسلام والمسلمین مولانا مسرور عباس انصاری صٲب، دیگر دوستو، شعراء کرام، نعت خوانو، تۄہہِ سارنٕے ہٕنٛدِس خدمتس منٛز السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ ہٮ۪کہٕ تۄہہِ منٛز نوٚو ٲسِتھ یا تُہۍ ہیٚکِو مےٚ زانان تہِ ٲسِتھ۔ کُنہِ طوالت بغٲر کرٕ بہٕ شروع تہٕ تُہۍ بوٗزِو۔ یقیٖن چھُم کہِ داد دِیِو۔ کھلتے نہیں ہیں گل کبھی کانٹوں کو توڑ کر۔ کھلتے نہیں ہیں گل کبھی کانٹوں کو توڑ کر، عترت کبھی رہتی نہیں دامن نچوڑ کر۔ عترت کبھی رہتی نہیں دامن نچوڑ کر، پھیلا ہے بہت دور تک سایہ حسین کا، پھیلا ہے بہت دور تک سایہ حسین کا، اور حر بھی آ رہے ہیں تخت و تاج چھوڑ کر۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ کھلتے نہیں ہیں گل کبھی کانٹوں کو توڑ کر، عترت کبھی رہتی نہیں دامن نچوڑ کر، پھیلا ہے بہت دور تک سایہ حسین کا، اور حر بھی آ رہے ہیں تخت و تاج چھوڑ کر۔ اور یہ قطعہ بھی سن لیجئے، آپ کی سماعتوں کے نذر کر رہا ہوں۔ یہ علم بول رہی ہے جو ہمارے پاس ہوتی ہے، جس کو ہم حضرت عباس علیہ السلام کا پرچم کہتے ہیں۔ یہ اس کی زبان سے میں نے کہا ہے شعر۔ میں کسی بزدل کے ہاتھوں میں بھی آ سکتا نہیں۔ میں کسی بزدل کے ہاتھوں میں بھی آ سکتا نہیں، اور خیبر سے مجھے کوئی ہٹا سکتا نہیں۔ میں کسی بزدل کے ہاتھوں میں بھی آ سکتا نہیں، اور خیبر سے مجھے کوئی ہٹا سکتا نہیں۔ دوش غازی پر علم لہرا کے دیتا ہے صدا، اب قیامت تک مجھے کوئی جھکا سکتا نہیں۔ ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ ٹوٹے دلوں کی آس ہے۔ عباس ہے، عباس ہے۔ اب قیامت تک مجھے کوئی جھکا سکتا نہیں۔ مختلف موضوعن پٮ۪ٹھ آے ییٚتہِ شعر پرنہٕ۔ مےٚ چھُنہٕ پتہ تُہۍ کر کٔرِو مےٚ اِشارٕ بیٚہہ پتھر۔ بہٕ آسہٕ تیار تَمہِ ساتہٕ، یُتھُے تُہۍ کٔرِو۔ یہِ بوٗزِو، جناب زینب صلوات اللہ علیہا کرو نظر۔ مدیٖنس منٛز چھِ جنتٕچ حوٗر زامٕژ۔ مدیٖنس منٛز چھِ جنتٕچ حوٗر زامٕژ، رسول رحمتس بیٚیہِ کوٗر زامٕژ۔ مدیٖنس منٛز چھِ جنتٕچ حوٗر زامٕژ، رسول رحمتس بیٚیہِ کوٗر زامٕژ۔ أمِس چھی مول نوٗری، موج نوٗری۔ أمِس چھی مول نوٗری، موج نوٗری۔ یہِ زینب چھے سراسر نوٗر زامٕژ۔ یہِ زینب چھے سراسر نوٗر زامٕژ۔ شعر بوٗزِو۔ قصائے پنجتنٕچ توقیٖر زینب۔ قصائے پنجتنٕچ توقیٖر زینب۔ یِہوٚے گٔے آیتِ تطہیٖر زینب۔ قصائے پنجتنٕچ توقیٖر زینب۔ یِہوٚے گٔے آیتِ تطہیٖر زینب۔ قرآن پر کٲڑۍ مُژرٲوِتھ خۄدارا۔ قرآن پر کٲڑۍ مُژرٲوِتھ خۄدارا۔ چھِ سورہ کوثرٕچ تفسیٖر زینب۔ قرآن پر کٲڑۍ مُژرٲوِتھ خۄدارا۔ چھِ سورہ کوثرٕچ تفسیٖر زینب۔ یہِ شعر بوٗزِو۔ أمِس چھُنہٕ زوٗن یا آفتاب زانان۔ أمِس چھُنہٕ زوٗن یا آفتاب زانان۔ وُچھُن أمۍ سُنٛد چھُ قُدسی خواب زانان۔ وُچھُن أمۍ سُنٛد چھُ قُدسی خواب زانان۔ گُلن تہٕ سُمبلن وُنہِ جُستجوٗ چھی، چھُ خوشبوٗ زینبٕنۍ نایاب زانان۔ چھُ خوشبوٗ زینبٕنۍ نایاب زانان۔ تہٕ یہِ شعر بوٗزِو، رسالت کھۄنہِ اندر للنایہِ زینب۔ رسالت کھۄنہِ اندر للنایہِ زینب، امامت لونچہِ تل بچرایہِ زینب۔ امامت لونچہِ تل بچرایہِ زینب۔ رسالت کھۄنہِ اندر للنایہِ زینب، امامت لونچہِ تل بچرایہِ زینب۔ مِشن توحیٖد کُے تٔمۍ پھانپھٕ لووُن، توے چھے دیٖن کُے سرمایہِ زینب۔ توے چھے۔ لبیک یا زینب۔ لبیک یا زینب۔ لبیک یا زینب۔ یِمو ٹُکو منٛز ٲخری ٹُک، مگر انشاءاللہ یِیو تۄہہِ پانس بہت پسند۔ مِشن توحیٖد کُے تٔمۍ پھانپھلووُن، توے چھے دیٖن کُے سرمایہِ زینب۔ کلامس تس چھُ تاثیٖرِ پیمبر۔ کلامس تس چھُ تاثیٖرِ پیمبر۔ وارٕ بوٗزِو بہٕ کیٛاہ وَنہٕ۔ کلامس تس چھُ تاثیٖرِ پیمبر۔ منتظر مقبول صٲب، کلامس، جناب زینب سٕنٛدِس چھُ، کلامس تس چھُ تاثیٖرِ پیمبر، فصاحت بابہٕ جانٕنۍ ہِش برابر۔ کلامس تس چھُ تاثیٖرِ پیمبر، فصاحت بابہٕ جانٕنۍ ہِش برابر۔ اگر ہے کوفہٕ شامٕکۍ خطبہٕ بوزکھ، اگر ہے کوفہٕ شامٕکۍ خطبہٕ بوزکھ، چھُ اکھ اکھ لفظ تٔمۍ سُنٛد ضربِ حیدر۔ چھُ اکھ اکھ لفظ تٔمۍ سُنٛد ضربِ حیدر۔ سبحان اللہ۔ جزاک اللہ۔ اکہِ لۄکچہِ نظمہِ ہٕنٛدۍ شعر زٕ ترٛےٚ کرٕ عرض۔ أچھو أچھ دار ترٛووُم یا حسینا۔ أچھو أچھ دار ترٛووُم یا حسینا، سٮ۪ٹھاہ ماتم منووُم یا حسینا۔ أچھو أچھ دار ترٛووُم یا حسینا، سٮ۪ٹھاہ ماتم منووُم یا حسینا۔ ضمیٖرُک کوفہٕ لوٗرووُم مےٚ پانے۔ ضمیٖرُک کوفہٕ لوٗرووُم مےٚ پانے، دِلس کربل بنووُم یا حسینا۔ ضمیٖرُک کوفہٕ لوٗرووُم مےٚ پانے، دِلس کربل بنووُم یا حسینا۔ مےٚ مورُم خٲہِشن ہُنٛد عمرِ سادٕے۔ مےٚ مورُم خٲہِشن ہُنٛد عمرِ سادٕے، فراتٕچ تریش چووُم یا حسینا۔ کٔرٕم ما پیروی زانٛہہ ابن زیادس۔ کٔرٕم ما پیروی زانٛہہ ابن زیادس، سیٚکیُل صحرا بسووُم یا حسینا۔ فکر آزاد تھووُم نِش یزیدس۔ فکر آزاد تھووُم نِش یزیدس، علم استاد تھووُم یا حسینا۔ اکہِ بیٚیہِ نظمہِ ہٕنٛدۍ کینٛہہ شعر۔ تُہۍ کٔرِو تعجب ہیوٗ ییٚمہِ نظمہِ ہُنٛد عنوان بوٗزِتھ، کیٛازِ عقیٖدتی شٲعری منٛز ہیٚکہِ نہٕ یُتھ عنوان ٲسِتھ کینٛہہ۔ میانہِ نظمہِ چھُ ناو لڑٲے۔ دِل دِتھ بوٗزِو۔ آز چھِ ابلیسس تہٕ انسانس لڑٲے۔ آز چھِ ابلیسس تہٕ انسانس لڑٲے، کٲفرس تہٕ بیٚیہِ مسلمانس لڑٲے۔ آز چھِ ابلیسس تہٕ انسانس لڑٲے، کٲفرس تہٕ بیٚیہِ مسلمانس لڑٲے۔ دِل دِتھ بوٗزِو، اکھ یژھان چھی بادشٲہی دُنیاہس، اکھ یژھان چھی بادشٲہی دُنیاہس، خٲر پانس سربرٲہی دُنیاہس، خٲر پانس، سربرٲہی دُنیاہس، گر پنُن آباد تھاوان خوٗن چٮ۪تھ، ٲسۍتن باقٕے تبٲہی دُنیاہس۔ ٲسۍتن باقٕے تبٲہی دُنیاہس۔ أسۍ چھِ ناراض رہبرِ عالی مقام۔ آز چھِ اسرائیلس تہٕ ایرانس لڑٲے، کٲفرس تہٕ بیٚیہِ مُسلمانس لڑٲے۔ اللہ اکبر! اللہ اکبر! ایک سے بڑھ کر ایک ذلیل! دِل دِتھ بوٗزِو نظم۔ اکھ یژھان چھی تیٖلہٕ کرٛیرٮ۪ن دام دیُن۔ اکھ یژھان چھی تیٖلہٕ کرٛیرٮ۪ن دام دیُن۔ اکھ یژھان چھی تیٖلہٕ کرٛیرٮ۪ن دام دیُن۔ رتھ کٔڑِتھ عربن یہوٗدٮ۪ن جام دیُن۔ رتھ کٔڑِتھ عربن یہوٗدٮ۪ن جام دیُن۔ اکھ یژھان چھی فٲض امہِ کُے عام دیُن۔ اکھ یژھان چھی فٲض امہِ کُے عام دیُن۔ پرٛٮ۪تھ أکِس عربس امیُک آرام دیُن۔ پرٛٮ۪تھ أکِس عربس امیُک آرام دیُن۔ چھکھ پنٕنۍ دولت، یِیَکھ پانس بکار۔ آز چھِ گرٕ وٲلِس تہٕ مہمانس لڑٲے، کٲفرس تہٕ بیٚیہِ مُسلمانس لڑٲے۔ شعر بوٗزِو۔ ہُمۍ چھِ رٔٹمٕتۍ کاژِ تل سٲری عرب۔ ہُمۍ چھِ رٔٹمٕتۍ، ہُمۍ چھِ رٔٹمٕتۍ کاژِ تل سٲری عرب۔ پرٛٮ۪تھ أکِس لایان چھی کٲری ضرب۔ کالہٕ کران أکِس حملہٕ، صُبحس کران بیٚیِس حملہٕ۔ پرٛٮ۪تھ أکِس لایان چھی کٲری ضرب۔ تِم چھِ بیٖمس تل کران یِمنٕے ادب۔ بیٚیہِ دِوان چھِکھ ڈالہِ پتہٕ لچھ تَے عرب۔ بیٚیہِ دِوان چھِکھ ڈالہِ پتہٕ لچھ تَے عرب۔ بس چھُ عزتس رٲچھ در وقتُک امام۔ آز چھِ شیطانس تہٕ رضوانس لڑٲے، کٲفرس تہٕ بیٚیہِ مُسلمانس لڑٲے۔ مقرر، مقرر۔ بہترین۔ ہُمۍ چھِ رٔٹمٕتۍ کاژِ تل سٲری عرب۔ پرٛٮ۪تھ أکِس لایان چھی کٲری ضرب۔ تِم چھِ بیٖمس تل کران یِمنٕے ادب۔ بیٚیہِ دِوان چھِکھ ڈالہِ پتہٕ لچھ تَے عرب۔ بس چھُ عزتس رٲچھ در وقتُک امام۔ آز چھِ شیطانس تہٕ رضوانس لڑٲے، کٲفرس تہٕ بیٚیہِ مُسلمانس لڑٲے۔ مولانا صٲب، معٲفی دیٖزیو، شعر بوٗزیو دِل دِتھ۔ ہُم چھِ مانان۔ ہُم چھِ مانان۔ ہُم چھُو تۄہہِ پتہ کم چھِ۔ ہُم چھِ مانان غٲصبن ہٕنٛز سروری۔ ہُم چھِ مانان غٲصبن ہٕنٛز سروری۔ أسۍ چھِ مانان بس مقامِ رہبری۔ ہُم چھِ مانان غٲصبن ہٕنٛز سروری۔ أسۍ چھِ مانان بس مقامِ رہبری۔ ہُم چھِ فرعونس تہٕ نمروٗدس نمان۔ ہُم چھِ فرعونس تہٕ نمروٗدس نمان۔ سٲنۍ شُرۍ تامتھ چھِ معبوٗدس نمان۔ سٲنۍ شُرۍ تامتھ چھِ معبوٗدس نمان۔ طاقتس برونٛہہ کنہِ چھِ یِم بیعت کران، اقتدارس بیٚیہِ چھِ ایٖمانس لڑٲے، کٲفرس تہٕ بیٚیہِ مُسلمانس لڑٲے۔ اللہ اکبر! اللہ اکبر! رہبر کے اعلان پر جان بھی قربان ہے۔ رہبر کے اعلان پر جان بھی قربان ہے۔ سید کے فرمان پر جان بھی قربان ہے۔ سید کے فرمان پر جان بھی قربان ہے۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ حیدری۔ حیدری۔ طاقتس برونٛہہ کنہِ چھِ یِم بیعت کران، اقتدارس بیٚیہِ چھِ ایٖمانس لڑٲے، کٲفرس تہٕ بیٚیہِ مُسلمانس لڑٲے۔ ٲخری بند کرٕ امیُک عرض۔ اکھ چھُ زاگان قبلۂ اول کھٮ۪وان۔ اکھ چھُ زاگان قبلۂ اول کھٮ۪وان۔ قبلۂ اول کھٮ۪وان، بیٚکۍ چھُ تھوٚومُت زُو پنُن تتھ آیتن۔ اکھ چھُ زاگان قبلۂ اول کھٮ۪وان، بیٚکۍ چھُ تھوٚومُت زُو پنُن تتھ آیتن۔ ہُم فلسطینس چھِ بربٲدی یژھان، نۄم چھِ مظلوٗمن تہِ آبٲدی یژھان۔ ہُم فلسطینس چھِ بربٲدی یژھان، نوم چھِ مظلوٗمن تہِ آبٲدی یژھان۔ شاپ لوٚگمُت عربہٕ کٮ۪ن شٲہی گرن۔ شاپ لوٚگمُت عربہٕ کٮ۪ن شٲہی گرن۔ آز چھُ محکوٗمن تہٕ مروانس لڑٲے، کٲفرس تہٕ بیٚیہِ مُسلمانس لڑٲے۔ اللہ اکبر! رہبر کے فرمان پہ جان بھی قربان ہے۔ بہٕ کرٕ وۄنۍ ژھوٚٹُے، وۄنۍ پرٕ بہٕ اکھ یہِ تہٕ کیازِ مولانا صٲب چھُ تشریف فرما، بہٕ آسہٕ نہٕ زیادٕ۔ یُس منقبت بہٕ پیش کرٕ، یہِ چھُ اردو پٲٹھۍ۔ امہِ کِس پرٛٮ۪تھ بندس چھُ پوٚتُس، یوں سمجھ لو کہ مولا حسین آ گئے۔ بہٕ وَنہٕ اَکہِ لَٹہِ یہِ وزنَس منٛز، تۄہہِ تَرِ پانَے فِکرِ یہِ کِتھ پٲٹھۍ چھُ وَنُن۔ ہر سمت سے فضا جب معطر لگے۔ تُہۍ بوٗزِو یَتہٕ تۄہہِ مےٚ سۭتۍ تَتھ چھِ أسۍ کٲشرِس منٛز وَنان گِنٛدان گِنٛدان پوٚٹ رَلُن۔ یَتہٕ تۄہہِ مےٚ سۭتۍ پوٚٹ رَلیو، تَتہِ پٮ۪ٹھ ؤنۍزیو مےٚ سۭتۍ۔ ہر سمت سے فضا جب معطر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ باغ کا بوٹا بوٹا تمہیں تر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ رلیو تۄہہِ مےٚ سۭتۍ پوٚٹ؟ رلیو نہٕ؟ ہر سمت سے فضا جب معطر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ باغ کا بوٹا بوٹا تمہیں تر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ اب یہ شعر کرتا ہوں آپ کی سماعتوں کے نذر۔ گل کے رخسار پہ جب بھی شبنم دکھے، گل کے رخسار پہ جب بھی شبنم دکھے، جس گھڑی چشم نرگس تمہیں نم دکھے، جس گھڑی چشم نرگس تمہیں نم دکھے، نغمہ خواں کوئی بلبل کلی پر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ نغمہ خواں کوئی بلبل کلی پر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ چاک دامن کرے جب کوئی گل بدن، چاک دامن کرے جب کوئی گل بدن، رنگ بکھر جائے ہر سو چمن در چمن، رنگ بکھر جائے ہر سو چمن در چمن۔ جب گلستان تم کو ہر ایک گھر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ جب گلستان تم کو ہر ایک گھر لگے، یوں سمجھ لو کہ مولا۔ جزاک اللہ۔ اس شعر کو خاص طور سے دیکھیے۔ نیل و دجلہ کے دھارے نہ مل جائیں گے، نیل و دجلہ کے دھارے نہ مل جائیں گے، اور گنگا کنارے نہ مل جائیں گے۔ نیل و دجلہ کے دھارے نہ مل جائیں گے، اور گنگا کنارے نہ مل جائیں گے۔ کوئی کوزہ تمہیں جب سمندر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ کوئی کوزہ تمہیں جب سمندر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ پیاس تیری شب و روز بجھتی نہیں، پیاس تیری شب و روز بجھتی نہیں، پاس تیرے نہر کوئی بہتی نہیں، پاس تیرے نہر کوئی بہتی نہیں۔ سرد پانی اگر آب کوثر لگے، یوں سمجھ لو کہ مولا حسین۔ سرد پانی اگر آب کوثر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ اور یہ شعر خاص طور سے دیکھیے، ان کی قسمت پہ رونا نہیں دوستو۔ آپ سمجھ گئے ہوں گے کن کی قسمت پر۔ ان کی قسمت پہ رونا نہیں دوستو، ان کو جنت میں ہونا نہیں دوستو، ان کو جنت میں ہونا نہیں دوستو۔ سب سے اچھا جو اپنا مقدر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ یہ شعر دیکھیے، شان وحدانیت، شان نبوت حسین، شان وحدانیت، شان نبوت حسین، اور بیت الحرم کی حفاظت حسین، اور بیت الحرم کی حفاظت حسین۔ مسکراتا نبی کا جو ممبر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ کچھ اشعار اس سے میں کاٹ کے آگے جاتا ہوں، آخری دو شعر پڑھوں گا۔ ان کی راہوں میں پلکیں بچھاتے رہو، ان کی راہوں میں پلکیں بچھاتے رہو، ان کی راہوں میں پلکیں بچھاتے رہو، ان کی آمد پہ نعرے لگاتے رہو، ان کی آمد پہ نعرے لگاتے رہو۔ ذرہ ذرہ اچانک جو جوہر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ ذرہ ذرہ اچانک جو جوہر لگے، یوں سمجھ لو کہ مولا حسین آ گئے۔ وآخر دعوانا أن الحمد لله رب العالمين. محفل ہٕنٛز زیٖنت انشاءاللہ۔ وارٕ وارٕ ووت انشاءاللہ اختتامس محفل۔ ٲخرس پٮ۪ٹھ دِمو أسۍ دعوت حجت الاسلام والمسلمین مولانا مسعود عباس انصاری صٲبس، تِم یِن ڈائسس پٮ۪ٹھ تہٕ تِم ترٛاوَن امام حسین سٕنٛدِس ولادتس پٮ۪ٹھ مُختٔلِف گوشن پٮ۪ٹھ انشاءاللہ نظر۔ مُختٔلِف گوشہِ کَتہِ یِن وۄنۍ کرنہٕ، وۄنۍ گوٚو دۄیہِ خٲر کَرُن تہٕ مۄکلاوُن۔